رمضان قد أمل بالصيام وأطل مصعدا أهلا وخلا ليته في كل حين. رمضان قد أمل بالصيام وأطل مصعدا أهلا وخلا ليته في كل حين. حضرت إمام أبو داود رحمه الله حديث مبارك أنام یعنی حدیث مبارک کو راوی چھو حضرت عبان بن عثمان رضی اللہ تعالی عنہ عبان بن عثمان چھو یقول بیان کران کہ سمیت عثمان بن عفان رضی اللہ تعالی عنہ یعنی عبان بن عثمان صاحب چھ بیان کران کہ میاس بھوز حضرت عثمان بن عفان رضی اللہ تعالی عنہ صاحب یعنی عثمان بن عفان چھ یم تریم خلیفہ چھ اور ان داماد اس حضرت رسول اکرم صلی اللہ علیہ وسلم اس نکاس اندر حضرت رقیہ اس اور یل تمو وفات کر بدت بیاخ دختر حضرت ام کلثوم رضی اللہ تعالی عنہا حضرت عثمان بن عفان سندس نکاس اندر حضرت پیغمبر اسلام صلی اللہ علیہ وسلم انیشی من لقب ذوالنورین یعنی ذوالنور بول بیان چھو کران کی سمیت رسول اللہ صلی اللہ علیہ وسلم کہ میں آسا بوز اکیس بڑی اجتماع اندر امسط خطاب اس کرام پیغمبر اسلام صلی اللہ علیہ وسلم میں آسا بوز پنیو ایمو گوش مبارکو سوز تات اجتماع اندر فرمو رسول اکرم صلی اللہ علیہ وسلم من قال بسم اللہ الذی لا یضر مع اسمه شیء فی الارض ولا فی السماء وهو السمیع العلیم کہ فرمو یم شخص یہ دعا کر ثلاث مرات حین یصبح فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم کچھ کران بیان حضرت عثمان بن عفان میں بوز پنیو گوشی مبارک کہ یم انسانن یم مسلمانن فجر نماز ادا کر اب صبح صادق کس موقع پہ یہ دعا پڑھ بسم اللہ الذی لا یضر مع اسمه شیء فی الارض ولا فی السماء وهو السمیع العلیم یعنی امیک معنی کیا چھو بچھس تیمس رب العالمین سند ناو ست صبح یا شام کرام یم سند ناو کی وجہ ست یا زمین اس اندر ہیکن کانت چیز تکلیف بات نہیں دیتی وہو السمیع العلیم یس بوزن بول چھو یس علیم زانن ہو اور
ییٚمہِ یہِ صُبحکِس موقعس پٮ۪ٹھ ترٛیہِ لَٹہِ پوٚر فرموک لم تصبح فجعۃ بلاء حتى ینسی، فرموک وعد کوٚر رسول اکرم صلی اللہ علیہ وسلم أمس پرن وٲلِس رٹہِ نہٕ کانٛہہ تہِ مُصیٖبت، مگر چھُ یقیٖن سان بلا أمِس پرن وٲلِس رٹہِ نہٕ کانٛہہ تہِ دود حتا یُمسی، کۭتِس کالس یوٚتانۍ شام گژھِ غروبِ آفتاب اور ومن کال آہا حين يمسي لم تصبه فجعة بلاء حتى يصبح، اور یم شخصن ون مغرب نماز ادا کرت یہ دعا کو رب العالمین سے بارگاہ فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو امس شخصس رٹ نہ کانہہ تہ دود، یعنی اچانک ہیٚکہِ نہٕ أمِس کانٛہہ تہِ دود تھپ دِتھ یوٚتتھ تانۍ نہٕ صُبحنس پَرِ بیٚیہِ، شام تام چھُ محفوٗظ، شامس پَرِ بیٚیہِ، فجرس تام چھُ محفوٗظ، یہِ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، مگر یہِ چھُ یقیٖن سان حضرت عبان بن عثمان یُس راوی چھُ حدیث نباس یُس وَنان چھُ مےٚ ہسا بوٗز حضرت عثمان صٲبس، ییٚمہِ ساتہٕ یہِ پنٕنٮ۪ن شاگِردن أکِس مجمعس اندر امیُک تذکرٕ کران چھُ، میانیو ٹاٹو تہٕ میانیو عزیزو، فاصاب عبان بن عثمان الفالج، فرمان یہِ اوس تمہِ ساتہٕ یہِ حدیث مُبارک بیان کران، أمِس اوس اللہ تعالیٰ ہن فالج دود ترٛوومُت، یہِ اوس فالج کِس دٲدِس اندر مُبتلا، أمِس چھُ نہٕ بعض علماء کرامو لیوٗکھمُت فرمان، یعنی فجعۃ بلاء چھِ تتھ دٲدِس ونان یُس اِنسانس اچانک کھپت کھپت، یعنی اتھ اندر چھُ ہارٹ اٹیک، دِلٕکۍ دٲدۍ، مِرگی، فالج، یا دُنہِکۍ بٔڑۍ بٔڑۍ مرض امراض یِم اِنسانس اچانک کھپت چھِ کھپت چھِ کھپت، فرمو رسول اکرم صلی اللہ علیہ وسلم فرموک یُس یقیٖن سان پَرِ، ایمان سان پَرِ، أمِس رَچھِ رب العالمین یِمو بَڑیو بَڑیو دِوان، اَسہِ یقیٖن اَسہِ چھِ اِسلامَن ہر موقعس پٮ۪ٹھ رہبری تہٕ رہنمٲیی کٔرمٕژ، عبان بن عثمان بہٕ اوسُس عرض کران ییٚمہِ ساتہٕ یہِ حدیث مُبارک بیان کران چھُ أمِس چھُ آسان اَمہِ ساتہٕ فالج دود، فجعل الرجل الذي سمع من الحديث، اَتھ اجتماعس اَتھ مجمعس اندر چھُ اکھ شخص آسان بَڑٕ غور خوض سان بوزان، یہِ چھُ وٕچھان أمِس عبان بن عثمان صٲبس کُن رضی اللہ تعالیٰ، حضرت عبان بن عثمان صٲبس چھُ تگان بوزُن یہِ کیٛازِ چھُ مےٚ کُن وٕچھان، دراصل چھِ أمِس بوزن وٲلِس آسان عثمان بن عبان بن عثمان صٲب سٕنٛدِس دٲدِس کُن نظر، یہِ چھُ تگان بوزُن عبان بن عثمانس، دپان چھُس ما لکا لِما تنظر الی، درست ژٕ کیٛازِ چھُکھ مےٚ کُن وٕچھان،
ژٕ چھُکھا یار جٲبِس کُن وٕچھان؟ کیازِ بہٕ چھُس نہ وَنان وول کیاہ چھُ وَنان؟ ہے یہِ چھُ صُبحس ترٛیٚیہِ لَٹہِ پَری، شامَس ترٛیٚیہِ لَٹہِ پَری، أمِس کَرِ نہٕ فالٕج اَٹیک، أمِس کَرَن نہٕ بٔڑۍ بٔڑۍ دۄد اَٹیک، توپَتہٕ تہِ چھُ یہِ آسان اللہ تعالیٰ سُنٛد منش. یہِ چھُنہ بعض اوقات أسۍ دٲدِس دوا کھٮ۪وان تہِ حظ، مگر دَواہَس اَندَر ییٖتِس کالَس نہٕ تاثیٖر ترٛایہِ رۄب العالمیٖن تیٖتِس کالَس ہٮ۪کو نہٕ أسۍ شِفا یاب گٔژھِتھ، چھُنہ یقیٖن سون، مگر دَوا چھُ اِستعمال، دَوا کوٚر اِستعمال حضرت رسولی اکرم صلی اللہ علیہ وسلم. یہِ چھُ سانٮ۪ن دادٮ۪ن ہُنٛد علاج. قرآن کَران بیٚیہِ جایہِ بیان، شِفا لِما فی الصدور، قرآنِ مجیٖد چھِ تُہنٛدٮ۪ن دِل کٮ۪ن دادٮ۪ن دوا. بہٕ اوسُس عرض کران أمِس چھُ اُس عبان بن عثمان صٲب وَنان وَاللّٰهِ ما كذبتُ على عثمان ولا عثمان كذب على النبي صلى الله عليه وسلم. نہ چھُس بہٕ اَپُز وَنان، یعنی مےٚ ہسا بوٗز حضرت عثمان صٲبَس اور نہ ووٚن عثمان صٲبن اَپُز، تمہِ دوٚپ مےٚ ہسا بوٗز حضرت رسولِ اکرم صلی اللہ علیہ وسلم. نہ چھُس بٕے اَپُز وَنان، نہ ووٚن عثمان صٲبنٕے اَپُز، وَاللّٰهِ تِلَس تُہۍ بوٗزِو یہِ فالٕج دود یہِ کِتھ کٔنۍ گوٚو مےٚ لاحق. دِلَس دُعا اوس غضب تہٕ بہٕ اوسُس شرارت کِس حالتَس اندر، عبان بن عثمان صٲب نہ حظ، بہٕ اوسُس صُبحس تہِ پَران، بہٕ اوسُس شامَس تہِ پَران، مےٚ اوس یقیٖن حضرت رسول اکرم سٕنٛدِس فرماونَس پٮ۪ٹھ صلی اللہ علیہ وسلم. فرمان حظ، بہٕ اوسُس صُبحس تہِ پَران، شامَن تہِ پَران، مےٚ اوس یقیٖن نبی سٕنٛدِس فرماونَس پٮ۪ٹھ صلی اللہ علیہ وسلم. یہِ چھُ سانٮ۪ن دادٮ۪ن، سانٮ۪ن امراضن، سانٮ۪ن مرضن ہُنٛد دوا. فرموس اکھ دۄہ اوس فغضبت، بہٕ اوسُس انتہا شرارت کِس حالتس اندر، فنسیت ان اقولها، مےٚ گوٚو نسیان، مےٚ گوٚو مشرف، مےٚ گوٚو نسیان، مےٚ پوٚر نہٕ امہِ دۄہ نہ سُہ، ییٚمہِ ساتہٕ مےٚ مٔشِد گوٚو ان اقولها ولكن اليوم الذي اصابني، نس والله قسم رب العالمين، نس تمی شامن ربنس بہٕ رب العالمین امہِ دادِ. چھُ علامہ ناصر الدین البانی رحمہ اللہ، امام العصر، ییٚمِس پٮ۪ٹھ وٕنکیٚس علمائے کرام فخر کران، دپان رِوایتن تہٕ درایتن چھُ یہِ حدیث مُبارک صحیح. عبان بن عثمان صٲب چھُ وَنان ولكن اليوم الذي اصابني، بس قسم چھُم رب العالمین سُنٛد، تتھ شامس پوٚر نہٕ مےٚ یہِ کینٛہہ، فنسیت ان اقولها، مےٚ گوٚو مشد اور أتھۍ راتھ کیُتھ ترٛوو مےٚ یہِ دود حضرت رب العالمین.